تَتھ کَتہِ اہمیت چھِ؟ أسۍ چھِ خۄدایَس سۭتۍ وقت گُزاران۔ زَنہِ بوزنہٕ کھۄتہٕ زبر زِ یوٚدوَے تُہۍ پانہٕ تہِ مُطالعہٕ کٔرِو، تہٕ تیٚلہِ گژھِو تُہۍ اَتھ مُہِمہِ منٛز کامیاب۔ تۄہہِ منٛز کۭتیٛاہ چھُ خراب دۄہ وُچھمُت؟ کیٛاہ تۄہہِ منٛز چھا کٲنٛسہِ أکۍ تہِ یوٚژھمُت زِ تُہُنٛد دۄہٕچ شروٗعات گژھِ کُنہِ الگ طریٖقہٕ سپدٕنۍ؟ تۄہہِ پزِ نہٕ اکھ دۄہ تہِ ضایع کرُن۔ تُہۍ چھِو وقتس مُتعلق الگ طریٖقہٕ سونٛچان، یِژھ یِژھ تُہٕنٛز وٲنٛس چھِ بڑان گژھان۔ میانہِ خیال چھُ تمہِ ساتہٕ تہِ تُہۍ وقتس مُتعلق زیادٕ سونٛچان، اما پوٚز کینٛہہ ؤری پتہٕ آیہِ مےٚ یہِ کتھ سمجھ کہِ میانہِ زندگی ہٕنٛز زٕتیٲیی حصہٕ گوٚو پتھ کُن تہٕ تمہِ پتہٕ ٲسٕس بہٕ وقتس مُتعلق وُزناونہٕ زِ اکھ دۄہ ضایع کرُن کۭژاہ بٔڑ بیوقوٗفی چھِ، باسے مےٚ۔ پٔزۍ پٲٹھۍ وقتس مُتعلق ونو بہٕ اکھ دلچسپ کتھ۔ اسہِ سارنٕے چھُ أکِس دۄہس منٛز وقت میلان، پرٛٮ۪تھ دۄہ 24 گھنٹہٕ آسان، تہٕ کینٛہہ لوٗکھ چھِ آسان یِم زن وقتُک پوٗرٕ پوٗرٕ فٲیدٕ تُلان تہٕ کینٛہہ چھِنہٕ تُلان۔ یہِ چھُ اکھ چُناو یُس أسۍ پانہٕ چھِ کران، مگر وقتس چھِ اکھ بٔڑ خوٗبی، یوٚدوَے سُہ اکہِ وِزِ گژھِ، دُبارٕ میلُن چھُ مُشکِل۔ اَوٕ کِنۍ چھُ سٮ۪ٹھاہ تکلیف سپدان پننہِ زندگی ہُنٛد اکھ دۄہ تہِ ضایع کرُن۔ میانہِ خیال پزِ اسہِ پرٛٮ۪تھ دۄہ تِتھ پٲٹھۍ گُزارُن زن چھُ سانہِ زندگی ہُنٛد ٲخری دۄہ۔ پٔزۍ پٲٹھۍ، تہٕ اسہِ پزِ امہِ دۄہُک پوٗرٕ پٲٹھۍ تیوٗت لُطف تُلُن یوٗتاہ سٮ۪ٹھاہ مُمکِن چھُ۔ اَوٕ کِنۍ چھَس بہٕ یژھان تۄہہِ کینٛہہ کَتھٕ وَنٕنۍ۔ اَوٕ کِنۍ چھَس بہٕ یژھان تۄہہِ تِژھ کینٛہہ کَتھٕ وَنٕنۍ، یِم زَن میٛانہِ کِنۍ تۄہہِ مدد ہٮ۪کَن کٔرِتھ، تہٕ تُہۍ کٔرِو دۄہٕچ شروٗعات ٹھیٖک پٲٹھۍ، تہٕ یِتھ پٲٹھۍ سپدِ تۄہہِ بیٛاکھ دۄہ تہِ تُہُنٛد مُتاثر۔ تُہُنٛد صُبحُک وقت کیُتھ چھُ آسان؟ کیٛاہ تُہۍ چھِو ییٚمہِ مقصد سان شۄنٛگان زِ صُبحَس نیٚنٛدرِ ؤتھِتھ گُزٲرِو تُہۍ پَنُن وقت خۄدایَس سۭتۍ، مگر ییٚلہِ الارم چھُ بَجان تہٕ تُہۍ چھِو وۄنۍ سُہ بنٛد کران، تُہۍ چھِو دُبارٕ الارم بنٛد کران؟ پتہٕ چھِو ترٛیٚیِمہِ لٹہِ الارم بنٛد کران، تُہۍ چھِو سٮ۪ٹھاہ کالس بسترس پٮ۪ٹھ روزان تہٕ پتہٕ ییٚلہِ تُہۍ وۄتھان چھِو، تۄہہِ چھُو نہٕ بے شک کُنہِ خٲطرٕ تہِ وقت آسان، تُہۍ چھِو سٮ۪ٹھاہ جوشس لٲرۍ روزان تہٕ چھِو جلدی منٛز آسان۔ تہٕ اتھ دوران چھُ شیطان پنٕنۍ کٲم کران تہٕ سُہ چھُ طے کران زِ امہِ دۄہ گژھن نہٕ تۄہہِ پننہِ گاڑِ ہٕنٛز کُنٛزٕ اتھِ یِنہِ تہٕ بیٚیہِ گژھن نہٕ تۄہہِ کِہیٖنۍ تہِ گژھِو نہٕ صحیح کرٕنۍ۔ تُہٕنٛز مٲج چھِ تۄہہِ فون کران، تۄہہِ چھُ کھران تٔمِس سۭتۍ کتھ تہِ کرٕنۍ، تۄہہِ چھُنہٕ وقتٕے آسان۔ تُہۍ چھِو چھکرس دفتر کِس دروازس تام واتان تہٕ اوٚتام وٲتِتھ چھُو یاد پٮ۪وان زِ تۄہہِ روٗد موبایل فون گری تہٕ یِتھ پٲٹھۍ زیادٕ پریشان گژھان، تُہۍ چھِو جلدی منٛز گرٕ گٔژھِتھ یہِ فون ژھانٛڈان تہٕ مگر چھِو نہٕ ہٮ۪کان ژھٲنٛڈِتھ۔ تُہۍ چھِو ہاے وے یَس پٮ۪ٹھ واتان تہٕ اَتہِ چھُ سٮ۪ٹھاہ ٹریفک آسان۔ تۄہہِ چھُ معلوٗم آسان زِ تۄہہِ گژھِ ژیر تہٕ تُہۍ چھِو تِمن بہانن مُتعلق سونٛچان یِم تُہۍ استعمال کٔرِو پٔزۍ پٲٹھۍ۔ ٲخٕر کار چھِو تُہۍ توٚتام واتان بے ہمت تہٕ پریشان تہٕ پانہٕ یہِ کار کٔرِتھ چھِو پنٕنٮ۪ن الزام محسوٗس کران۔ تۄہہِ چھُو معلوٗم زِ تۄہہِ پزِ خۄدایَس سۭتۍ وقت گُزارُن، اما پوٚز تُہۍ چھِو نہٕ گُزاران، یِتھ پٲٹھۍ چھُو تۄہہِ سُہ دۄہ پٔنٛدۍ نیران۔ کیٛاہ تۄہہِ چھُ یہِ تجرُبہٕ زانٛہہ سپُدمُت؟ پٔزۍ پٲٹھۍ۔ تہٕ پزر چھُ یہِ زِ شیطان چھُ واریاہو چیٖزو خٲطرٕ تۄہہِ سۭتۍ سٮ۪ٹھاہ کالس چُناو۔ سُہ چھُ اکھ موٗجوٗب، اَوٕ موٗجوٗب کران زِ کیٛازِکہِ سُہ وقت چھُ تُہنٛدِ خٲطرٕ زیادٕ قۭمتی آسان۔ أکِس مجلِس منٛز آسنہٕ کھۄتہٕ چھُ سُہ وقت تُہنٛدِ خٲطرٕ خۄدایَس سۭتۍ آسُن زیادٕ اہم۔ یوٚدوَے یہِ سونٛچان چھِو زِ تۄہہِ میلہِ علم کینٛہہ سی ڈی بوزنہٕ سۭتۍ یا ہفتس منٛز اکہِ یا دۄیہِ لٹہِ چرچ گژھنہٕ سۭتۍ یا ؤریس منٛز اکہِ یا دۄن مجلسن منٛز گژھنہٕ سۭتۍ، تہٕ یہِ چھِ تیٚلہِ پوٗرٕ پٲٹھۍ تُہنٛز غلطی، کیٛازِکہِ بہٕ ونہٕ تۄہہِ زِ یہِ کٔرِتھ کیٛاہ میلہِ تۄہہِ؟ تۄہہِ چھُ یِتھ پٲٹھۍ فقط علمُک اکھ حصہٕ میلان، بس، بیٚیہِ نہٕ کِہیٖنۍ۔ یوٚدوَے تُہۍ گاٹٕلۍ چھِو تہٕ تُہۍ گٔژھِو پنُن گرٕ تہٕ وٕچھِو تِم نوٹس یِم تۄہہِ نِش، یا ہیٚکِو تِم سٲری سی ڈی مٔلۍ یِم تۄہہِ أکِس مجلِس منٛز فٲیدٕ مند باسیو، تہٕ پتہٕ کٔرِو تُہۍ پٔزۍ پٲٹھۍ تِہِنٛدۍ مُطالعہٕ شروٗع، مگر کٲنٛسہِ ہٕنٛدِ زَوِ بوزنہٕ کھۄتہٕ زبر زِ یوٚدوَے تُہۍ پانہٕ تہِ مُطالعہٕ کٔرِو تہٕ تیٚلہِ گٔژھِو تُہۍ اَتھ مُہِمہِ منٛز کامیاب۔ جویس، تُہۍ چھِو یہِ وَنان زِ تُہُنٛد یوت پرٛٮ۪تھ صُبحَس بوزُن چھُنہٕ کٲفی؟ آ، پٔزۍ پٲٹھۍ، بہٕ چھَس نہٕ خۄداے۔ بہٕ چھَس فقط اکھ پرناون واجیٚنۍ۔ مےٚ چھُ بھروسہٕ زِ مےٚ چھِ سٮ۪ٹھاہ زیادٕ زانکٲری تہٕ ہیٚچھناونہٕ خٲطرٕ چھُم طاقت۔ مےٚ وُچھ پننہِ زندگی منٛز زِ مےٚ چھِ سٮ۪ٹھاہ زانکٲری حٲصِل کٔرمٕژ۔ بہٕ چھَس پوٚز وَنان زِ پننہِ کامہِ منٛز ییٚلہِ بہٕ سنجیٖدٕ بنییَس، تَمہِ پتہٕ ٲسٕس بہٕ لگ بگ پرٛٮ۪تھ مجلِس منٛز شٲمِل سپدان۔ بہٕ ٲسٕس سی ڈیٖز تہٕ باقٕے چیٖز مٔلۍ ہٮ۪وان، ٹی وی تہٕ ریڈیو پروگرامن ہُنٛد لُطف تُلان۔ مےٚ نِش ٲسۍ ٹی شٲرٹ، سی ڈیٖز۔ روحٲنی جنگس مُتعلق پتہ اوس تیوٗت، اوس مےٚ سورُے معلوٗم۔ تیٚلہِ اوس شیطان سُنٛد میانہِ زندگی پٮ۪ٹھ قوبوٗ۔ مگر تَمہِ پتہٕ تہِ آو نہٕ مےٚ کِہیٖنۍ سمجھ، یوٚتام نہٕ مےٚ شروٗع کوٚر پرٛٮ۪تھ دۄہ خۄدایَس سۭتۍ وقت گُزارُن۔ پٔزۍ پٲٹھۍ، وۄنۍ کٔرِو سٲری ژھۄپہٕ، مےٚ آو نہٕ سمجھ۔ کیٛازِکہِ تۄہہِ منٛز آسن نہٕ شاید سٮ۪ٹھاہ یہِ کران۔ پٔزۍ پٲٹھۍ، تۄہہِ پزِ وۄنۍ کٔرِو سٲری ژھۄپہٕ، کیٛازِکہِ تۄہہِ منٛز آسن نہٕ شاید سٮ۪ٹھاہ یہِ کران۔ اَمہِ کِنۍ کٔرِو تُہۍ رژھ کھنٛڈ محسوٗس، ٹی وی دٔسۍ وٕچھن وٲلۍ آسن سٮ۪ٹھاہ لوٗکھ سونٛچان، بہٕ کرٕ یہِ وٕچھنٕچ کوٗشِش، صُبحس کیٛاہ سپدن وول۔ ذاتِ پاک چھُ اَسہِ سارنٕے خٲطرٕ سورُے کینٛہہ بامعنی بناوان، یوٗتاہ یوت نہٕ، بلکہِ خۄداے سُنٛد بچاو تہِ کران۔ ییٚمہِ ساتہٕ نہٕ أسۍ سُہ شٲمِل چھِنہٕ کران، کیٛازِکہِ تِم چھِ ساروی کھۄتہٕ زیادٕ اہم۔ یوٚتام نہٕ تُہۍ یہِ ہیٚچھِو، تُہۍ روٗزِو سٮ۪ٹھاہ بُرٕ حالس منٛز۔ مُقدس کِتاب مُطٲبِق 27:4 چھُ ونان آمُت، مےٚ چھُ یہوہس موٚنٛگمُت زِ بہٕ روزٕ تس سٕنٛدِس حضوٗرس منٛز، تہٕ سٲرسٕے وٲنٛسہِ تُلہٕ ہا تسُنٛد جاہ جلالُک ہنس۔ تۄہہِ چھُ میانہِ کھۄتہٕ زیادٕ تسُنٛد ضروٗرت۔ تۄہہِ چھو پننہِ کٲنٛسہِ تہِ دوستہٕ سٕنٛدِ کھۄتہٕ تسُنٛد ضروٗرت۔ مےٚ چھُ معلوٗم زِ وقت کِس مُمالس منٛز چھِ أسۍ خۄدایس سۭتۍ عجیٖب ورتاو کران۔ أسۍ کیٛاہ کرو؟ میانہِ کِنۍ چھُنہٕ اتھ کانٛہہ اہمیت زِ أسۍ کیٛاہ چھِ کران، یوٗت زن یتھ کتھِ اہمیت چھِ، أسۍ چھِ خۄدایس سۭتۍ وقت گُزاران۔ أسۍ چھِ تس وقت چھیٚپہِ دِوان۔ پرٛٮ۪تھ دۄہ سون اکھ نوٚو صُبح شروٗع سپدان۔ صُبحس وقت چھُ ساروی کھۄتہٕ نفیٖس۔ تُہۍ ما ٲسِو ونان زِ مےٚ چھُنہٕ صُبحس وۄتھُن یِوان؟ اتھ جنسس منٛز بوٗزِو میون اکھ مشورٕ۔ تۄہہِ منٛز چھِنہٕ واریاہ اَوٕ کِنۍ وۄتھِتھ ہٮ۪کان، زِ تِم چھِنہٕ راتس شۄنٛگان، مگر یوٚدوے تُہۍ تہِ شخصس یِم زن دوپہرس 2 بجے تام شۄنٛگان چھِ تہٕ تُہُنٛد صُبحس دوپہرس شروٗع گژھان۔ اَوٕ کِنۍ وَنہٕ نہٕ بہٕ تۄہہِ یہِ زِ تُہۍ کِتھ پٲٹھۍ کٔرِو یہِ۔ مےٚ چھُ ذٲتی طور سُلی شۄنٛگُن تہٕ سُلی وۄتھنُک سٮ۪ٹھاہ پسنٛد۔ پرٛٮ۪تھ رٲژ کیُتھ چھَس بہٕ 9 بجہِ بسترس منٛز آسان، کُنہِ ساتہٕ چھَس بہٕ 9 تہٕ 9:30 بجے بسترس منٛز اژان تہٕ پرٛٮ۪تھ دۄہ صُبحس چھَس 5 پٮ۪ٹھ 5:30 بجہِ تام وۄتھان تہٕ خۄداے سُنٛد خٲطرٕ صُبحُک وقت کڑنہٕ باپتھ چھَس بہٕ ہفتس تہِ بُتھِ لگنہٕ باپتھ تیار، کیٛازِکہِ مےٚ چھُ معلوٗم زِ بہٕ ہٮ۪کہٕ نہٕ 100% تِژھ ٲسِتھ یُس زن خۄداے یژھان چھُ، تہٕ یوٚدوَے بہٕ خۄدایَس سۭتۍ کینٛہہ وقت گُزارنہٕ۔ تہٕ بہٕ کِتھ ہٮ۪کہٕ تسُنٛد بجر زٲنِتھ؟ اما پوٚز، تہِ سمجھنس لوٚگ مےٚ سٮ۪ٹھاہ وقت۔ بہٕ ٲسٕس نہٕ باقٕے لوٗکن نِش بے دوٗن کینٛہہ۔ مےٚ اوس نہٕ اَنہِ من اَکہِ ڈنٛجہِ روزان تہٕ مےٚ ٲسۍ واریاہ مسلہٕ۔ چھٔکرا سمجھٲونس خۄداین یِتھ پٲٹھۍ، یوٚدوَے ژےٚ مےٚ سۭتۍ کانٛہہ وقت گُزارُن چھُے نہٕ تہٕ تُہۍ ہٮ۪ککھ نہٕ تیٚلہِ زِندٕ روٗزِتھ۔ میٛانہِ کِنۍ اوس زِندٕ روزنُک معنی جسمٲنی طور زِندٕ روزُن۔ تہٕ اَمہِ کامہِ خٲطرٕ اوس مےٚ افزٲیی سُنٛد ضروٗرت۔ اَوٕ کِنۍ روٗزٕس بہٕ خۄداے سُنٛد ظہوٗر ژھانٛڈنَس مُتعلق لگاتار مُطالعہٕ کران، تہٕ بہٕ چھَس زانان زِ صُبحُک وقت چھُ سٮ۪ٹھاہ اہم، تہٕ تَتھ منٛز چھِ گۄڈٕنِکۍ 2 گھنٹہٕ سٮ۪ٹھاہ خۄش یِوٕنۍ۔ تِمن 2 گھنٹن چھَس بہٕ سکوٗن یژھان، تہٕ تس توے چھَس کُنرس منٛز روزان یژھان۔ بہٕ چھَس فقط یژھان پنٕنۍ ڈاگی نِش یِنہٕ دِوان تٔمِس پانس نِش، یۄس میٲنۍ ڈاگی چھِ۔ سۄ چھِ 7 پونڈ تہٕ تس چھُ میانہِ کُرسی نزدیٖک ییٚتہِ بیٚہان۔ ڈیوڈ چھُ کُنہِ کُنہِ وِزِ یِتھ ونان، "جان، صُبحٲے یی بیٚیہِ پھیٖرِتھ۔" سُہ چھُ یی ونان مےٚ۔ امہِ علاوٕ چھِنہٕ أسۍ بیٚیہِ کانٛہہ تہِ کتھ کران۔ ڈیوڈ چھُ امہِ پتہٕ پننہِ جایہِ گژھان تہٕ بہٕ چھَس جایہِ پٮ۪ٹھ گژھان۔ یوٚدوَے تُہۍ زانُن چھِو یژھان، خدمت گٲری کیٛازِ چھِ کامیاب روزان، بہٕ ہٮ۪کہٕ تۄہہِ ؤنِتھ زِ سۄ چھِ ساروی کھۄتہٕ بُنیٲدی کٲم، یۄس أسۍ گۄڈٕ پٮ۪ٹھ چھِ زانان زِ خۄداے چھُ خۄسورُے کران۔ مےٚ چھُنہٕ معلوٗم زِ مِشنٔری کِتھ پٲٹھۍ چلاوٕ بہٕ تہٕ اَمہِ خٲطرٕ کَتہِ اَنہٕ بہٕ پونٛسہٕ۔ اَوٕ کِنۍ چھَس بہٕ خۄدایَس گران۔ بہٕ چھَس پرٛٮ۪تھ دۄہ گران پونٛسہٕ خٲطرٕ نہٕ کینٛہہ۔ مےٚ چھُ خۄداے سُنٛد اِنتظام سٮ۪ٹھاہ پسنٛد، ییٚلہِ زَن أسۍ 16 گھنٹن ہُشیار چھِ روزان تہٕ پتہٕ چھِ 8 گھنٹن شۄنٛگان۔ تہٕ یہِ چھِ حٲرانگی ہٕنٛز کتھ زِ صُبحس کوٗتاہ لوُن شوٗبوُن چھُ۔ دۄہ لوسنہٕ وِزِ چھِ أسۍ تھٔکمٕتۍ آسان تہٕ اَسہِ چھُ ضروٗرت آسان آرام کرنٕچ۔ سٲنِس منس تہٕ سٲنِس روحس تہِ چھُ آرامٕچ ضروٗرت۔ باقٕے کامیو علاوٕ یہِ تۄہہِ کرُن چھُ، تہِ گوٚو پٔتمہِ دۄہن غلطین نِش توبہٕ کرُن تہٕ خۄداے سُنٛد رحم و کرم حٲصِل کرُن۔ مُقدس کِتابہِ مُطٲبِق چھُ ونان 19:23، میون تکلیف تہٕ وتہِ وتہِ پھیٖرِتھ زہر چیوٚن پاو یاد، بہٕ چھُس یہِ یاد پاوان۔ مےٚ چھِ وۄمید زِ مےٚ چھُنہٕ مٔشِتھ گوٚمُت تہٕ یہِ چھُ یہوہ سُنٛد فقط رحم و کرم۔ یہِ چھُس بہٕ۔ تسٕنٛدِ بجرٕ پرٛٮ۪تھ دۄہ چھُ صُبحس وقہٕ نوٚو تہٕ پزر چھُ سٮ۪ٹھاہ عظیٖم۔ بہٕ چھَس مذاقیہ طور کُنہِ کُنہِ ساتہٕ ونان، میٲنۍ کِنۍ آسہِ خۄداے پرٛٮ۪تھ دۄہ سانہِ خٲطرٕ اکھ نوٚو سٹاک بناوان، کیازکہِ کل چھُ اسہِ سورُے مۄکلیومُت آسان۔ پٔزۍ پٲٹھۍ۔ خۄداے سُنٛد رحم کٔرِو حٲصِل تہٕ پانس پٮ۪ٹھ کٔرِو غوسہٕ۔ تُہۍ یوٚت تہِ غلطی کٔرِو، تتھ مُتعلق ٲسۍ خۄداے گۄڈَے زانان۔ تُہۍ چھِو نہٕ تسٕنٛدِ خٲطرٕ کانٛہہ عجوٗبہٕ۔ تُہٕنٛز کُنہِ تہِ کامہِ سۭتۍ چھُنہٕ تس دِل حٲران گژھان۔ تس منٛگہِ معٲفی تہٕ پٔکِو برٛونٛہہ۔ پانس الزام دِنہٕ سۭتۍ نیرِ نہٕ دۄہ اصل پٲٹھۍ۔ پٔزۍ پٲٹھۍ پانس دِیِو معٲفی تہٕ برٛونٛہہ کُن پٔکِو تہٕ الزام دِنہٕ سۭتۍ نیرِ نہٕ کینٛہہ تہٕ پٔزۍ پٲٹھۍ نیرِ نہٕ جان دۄہ سُہ۔ یہِ چھُنہٕ مُمکِن۔ کامہِ گژھِ تِژھ آسٕنۍ یۄس تُہۍ پرٛٮ۪تھ دۄہ ہیٚکِو کٔرِتھ۔ صُبحس کٔرِو کانٛہہ فٲصلہٕ، صُبحس کانٛہہ فٲصلہٕ نیُن گوٚو یِتھ، دٔپۍزیو تہِ کانٛہہ روحٲنی پۄشاک نٲلۍ لاگُن۔ بہٕ چھَس اَتھ مُتعلق تۄہہِ کانٛہہ تہِ کَتھ یَژھان کَرٕنۍ۔ تُہۍ چھُو نہٕ جسمٲنی پۄشاکٕے یوت آسان، بلکہِ چھُو اکھ روحٲنی آسان پۄشاک۔ واریاہ لُکھ چھِ روحٲنی طور نٮ۪تھنَے نٮ۪بر نیران۔ ؤلِو وٕچھو مُقدس کِتاب 16:15۔ بہٕ چھُس ژوٗرٕ سٕنٛدۍ پٲٹھۍ یِوان۔ خۄش قسمت چھُس بہٕ یُس زن شب بیدٲری آسہِ کران تہٕ پانس نِش روحٲنی وولتِس آسہِ زاگہِ، یُتھ نہٕ تس کانٛہہ نوٚن ننٛگہٕ وٕچھِ۔ وٕچھِتھ چھُ اوس نہٕ کتھ کران، یہِ چھُ کیٛاہ گوٚو پۄشاک سۭتۍ بٔزِتھ المارِ برٛونٛہہ کنہِ بندوٗق تٲنِتھ پہرٕ دیُن۔ بلکہِ چھُ امیُک مطلب یہِ زِ پننہِ روحٲنی پلوٕ روز زاگہِ، یُتھ نہٕ لوٗکھ ژےٚ ننٛگہٕ وٕچھنَے تہٕ گژھ شرمنٛدٕ۔ ییٚتٮ۪تھ چھُ سُہ روحٲنی ننرٕچ کتھ کران۔ ییٚلہِ أسۍ فٲصلہٕ چھِ کران، أسۍ چھِ دراصل روحٲنی پۄشاک نٲلۍ لاگان۔ یہِ چھُ سُہ دۄہ یُس خۄدایَن چھُ بنوومُت۔ بہٕ تُلہٕ امیُک لطف تہٕ روزٕ خۄش۔ بہٕ چھَس پرٛٮ۪تھ دۄہ صُبحٲے یہِ وَنان، میون دۄہ چھُ اَمہِ پروگرام دٔسۍ شروٗع گژھان۔ ٲخٕر کار ژیٖنۍ مےٚ یہِ کَتھ زِ شیطانَس پٮ۪ٹھ کِتھ کٔنۍ چھُ مےٚ حٲوی سپدُن۔ تہٕ یہِ چھُم یاد تھاوُن زِ یوٚدوَے بہٕ کِہیٖنۍ کرٕ نہٕ، تہٕ تیٚلہِ کَرِ سُہ ضروٗر کینٛہہ نَتہٕ کینٛہہ۔ خٲلی جاے چھِ اکھ جاے آسان، تہٕ یوٚدوَے تُہۍ اکھ خٲلی جاے پیش کٔرِو، تہٕ شیطان بَرِ سۄ جاے۔ بہٕ خوشی سان أزیُک دۄہ یُس یہوہن بنوو، بہٕ تُلہٕ امیُک فاز۔ زِ بہٕ چھَس پرٛٮ۪تھ تِتھ چیٖز خٲطرٕ خۄداے سُنٛد شُکرانہٕ کران، یُس مےٚ یاد پٮ۪وان چھُ۔ مےٚ تہِ یہِ یاد پیٚیہِ، چاہے سُہ گرم آب ٲسۍتن یا کانٛہہ کٲم، پننِس خاندارس خٲطرٕ یا پننٮ۪ن کھۄرن باپتھ یا أچھن باپتھ۔ خۄداے سُنٛد رحم کٔرِو حٲصِل تہٕ پتہٕ کٔرِو کانٛہہ فٲصلہٕ۔ لٲگِو خۄداے سٕنٛدۍ سٲری زرِ بکتر نٲلۍ، مذہبی علم کٔرِو حٲصِل۔ أسۍ چھِ خۄداے سُنٛد رحم قبوٗل کران تہٕ تَمہِ پتہٕ چھِ یہِ فٲصلہٕ کران، بہٕ چھُس زانان زِ بہٕ کُس چھُس۔ بہٕ چھُس خۄداے سُنٛد پاکیزگی مسیحس منٛز، تہٕ اَسہِ چھُ خۄداے مےٚ بے خوف روزن وول، تہٕ تِتھ پٲٹھۍ کرٕ بہٕ اِنسان سٕنٛدۍ پٲٹھۍ ورتاو، یِتھ پٲٹھۍ بہٕ چھُس۔ ییٚلہِ تُہۍ کینٛہہ یُتھ چھِو کران، تہٕ سُہ زانُن زِ تُہۍ چھِو روحٲنی طور کینٛہہ نٲلۍ لاگان، یُتھ زن تۄہہِ پٮ۪ٹھ دُشمن حٲوی گژھِ نہٕ۔ پٔزۍ پٲٹھۍ، یِتھ پٲٹھۍ بہٕ چھُس، ییٚلہِ تہِ کینٛہہ یُتھ بہٕ کران تہٕ زانُن گژھِ، بہٕ چھُس روحٲنی طور نٲلۍ لاگان، یُتھ زن تۄہہِ پٮ۪ٹھ دُشمن حٲوی گژھِ نہٕ۔ تُہۍ چھِو سکوٗنٕکۍ کھۄربان نٲلۍ لاگان۔ نہ چھِو تُہۍ فٲصلہٕ کران۔ مےٚ چھُنہٕ معلوٗم زِ آز کیٛاہ چھُ میانہِ زندگی منٛز سپدن وول۔ اما پوٚز گرِ نٮ۪بر نیرنہٕ برٛونٛہہ کٔر اکھ فٲصلہٕ۔ تَمہِ خٲطرٕ چھَس بہٕ تیار۔ یہِ تہِ کینٛہہ سپدِ، بہٕ تھاوٕ پنُن سکوٗن برقرار، بہٕ تھاوٕ نہٕ پنٕنۍ ضدی پن، یوٚدوَے بہٕ پنٕنۍ کتھ ہٮ۪کہٕ نہٕ مٲنِتھ۔ اما پوٚز، بہٕ کرٕ توتہِ سکوٗن برقرار تھاونٕچ کوٗشش۔ گۄڈٕ ٲسٕس بہٕ صُبحٲے کافی کپ ہٮ۪تھ بیٚہان تہٕ ٲسٕس سونٛچان، اگر ڈیو آز گولف گِنٛدنہِ گوٚو تہٕ بہٕ گژھٕ سٮ۪ٹھاہ ناراض تس، یوٚدوَے سُہ شخص یِتھ پٲٹھۍ کرِ نہٕ، یوٚدوَے فلٲنۍ شخص ہُتھ پٲٹھۍ کرِ نہٕ، تہٕ بہٕ گژھٕ شرارتس منٛز پاگل۔ یِتھ پٲٹھۍ اوس یِمو بھیانک خیالاتو دٔسۍ میون دۄہ شروٗع گژھان۔ ییٚلہِ تہِ سٲنۍ خیالات یِتھ پٲٹھۍ وۄتلان آسن، زانُن گژھِ زِ أسۍ چھِ برٛونٛہہ پکُن بجایہِ پتھ کُن چھِ أسۍ گژھان۔ اَوٕ کِنۍ چھَس بہٕ وقت کڑان پرٛٮ۪تھ دۄہ صُبحس روحٲنی جامہٕ نٲلۍ لگاونہٕ باپتھ۔ یہِ فٲصلہٕ کٔرِتھ تہِ بہٕ تہِ کڑٕ دۄہ کرن واجِنۍ چھَس تہٕ شیطان کرِ تہِ یہِ تس کرُن چھُ تہٕ لوٗکھ تہِ کرن تی یہِ تِمن کرُن چھُ، مگر بہٕ چھَس تہِ کرن واجِنۍ زِ خۄدایَن چھُ أزیُک دۄہ بنوومُت تہٕ بہٕ تُلہٕ اَمیُک لُطف تہٕ روزٕ خۄش۔ کٔژِ لٹہِ چھِ مےٚ کتھ پنٛژھ شےٚ لٹہِ کران، بہٕ کٔژِ لٹہِ پٮ۪وان خوشی محسوٗس کرنہٕ باپتھ کینٛژس کالس انتظار کرُن؟ ڈیو چھُ خۄش آسان۔ مگر بہٕ چھَس وَنان، صُبحَس کر کیٛاہ؟ ٹھیٖک چھُ، تۄہہِ چھِ موسیٖقی پسنٛد۔ پٔزۍ پٲٹھۍ چھِ موسیٖقی پسنٛد تَس۔ تۄہہِ کُس قٕسمُک روحٲنی جامہٕ لٲگِتھ چھِو گَرِ نیران؟ کیٛاہ تۄہہِ چھِو اَتھ کَتھِ زانٛہہ لٔگمٕتۍ زِ جسمٲنی طور کِتھ چھِو تۄہہِ باسان؟ کیٛاہ پَلو نٲلۍ لٲگِتھ چھِو، کنٛگو دِنَس تہٕ میک اپ کرنَس چھِو تۄہہِ 1 گھنٹہٕ لاگان؟ مگر تَمہِ پتہٕ چھِو تۄہہِ روحٲنی طور نٮ۪تھٕنۍ بیوقوٗف باسان تہٕ شیطان چھُ تیار تُہُنٛد دۄہ برباد کرنہٕ خٲطرٕ۔ ؤلِو، آز چھُ اَسہِ تہِ کرُن، بہٕ تۄہہِ کرنہٕ باپتھ وَنو۔ افسیو مُطٲبِق چھُ مُقدس کِتابہِ منٛز لیکھِتھ، پرٛٲنۍ اِنسٲنیت چھِ ترٛٲیِو تہٕ نٔو اِنسٲنیت ترٛٲیِو نالہٕ۔ اَکے دۄہہِ لفظ عیسیٰ مسیح پانہٕ نٲوِن کُلاسین 3 مُطٲبِق پنُن ذات وٲلِوُن رحم زِ جامہٕ سۭتۍ تہٕ یہِ کینٛہہ تہِ نالہٕ لٲگِو، تتھ پٮ۪ٹھ لٲگِو لولٕکۍ جامہٕ۔ مگر بہٕ کِتھ پٲٹھۍ کرٕ یہِ؟ یِم پلو کِتھ پٲٹھۍ لاگہٕ؟ یہِ چھُ مےٚ معلوٗم۔ اما پوٚز، یِم دوٚیمہِ قٕسمٕکۍ جامہٕ کِتھ پٲٹھۍ لاگہٕ نٲلۍ؟ تہٕ چھُم نہٕ کینٛہہ معلوٗم۔ بہٕ چھَس نہٕ زانان، کینٛہہ فٲصلہٕ چھِ آسان یِم زَن اَسہِ اَتھ جِمسَس منٛز چھِ کَرٕنۍ آسان، یہِ زِ أسۍ کِتھ پٲٹھۍ زُوو تہٕ کَرو۔ یِمَن کَتھَن پٮ۪ٹھ بھروسہٕ وقتہٕ برٛونٛہہ چھُ بھروسہٕ دٔسۍ بھروسہٕ بولُن۔ بھروسہٕ چھُنہٕ شۄنٛگان، سُہ چھُ بولان دِلٕچ کَتھ تہٕ چھِ یہِ کَتھ ٲسہٕ کِنۍ نٮ۪بَر نیران۔ تہٕ بہٕ چھَس فقط یہِ سونٛچان، بہٕ تُلہٕ لُطف تہٕ وَنہٕ یہِ زِ أزیُک دۄہ چھُ خۄدایَن بنوومُت۔ تہٕ بہٕ تُلہٕ اَمہِ لُطف۔ کۭژاہ لَٹہِ چھَس بہٕ یہِ وَنان؟ اوہ۔ بہٕ چھَس دَنٛد برٛش کَڑان کَڑان تہِ صُبحَس یہِ وَنان، أزیُک دۄہ چھُ خۄدایَن بنوومُت تہٕ بہٕ تُلہٕ اَمیُک لُطف تہٕ روزٕ خۄش۔ بہٕ چھَس مسیحَس منٛز خۄداے سٕنٛز پاکیٖزگی۔ مےٚ چھُ وۄمید زِ آز سپدِ مےٚ سۭتۍ کینٛہہ جان ضروٗر۔ مےٚ کیٛازِ چھِ مایوسی سپدان؟ بہٕ ہٮ۪کہٕ مسیح سٕنٛدِ دٔسۍ پرٛٮ۪تھ کانٛہہ کٲم کٔرِتھ، سُہ چھُ مےٚ قوت بخشان۔ بہٕ چھَس پرٛٮ۪تھ کُنہِ چیٖز خٲطرٕ تیار، بہٕ ہٮ۪کہٕ پرٛٮ۪تھ کُنہِ چیٖزُک مُقابلہٕ کٔرِتھ مسیح سٕنٛدِ دٔسۍ، یُس مےٚ اندروٗنی قوت چھُ بخشان۔ تُہۍ تہِ ہیٚکِو یہِ کٔرِتھ، تۄہہِ چھُ بامقصد طریٖقہٕ سونٛچُن، نٮ۪تھنُن لٲگِتھ چھُنہٕ تہِ سونٛچُن زِ تۄہہِ دٮ۪ماغَس منٛز یہِ یی۔ تۄہہِ چھُنہٕ تھوٚد ؤتھِتھ یہِ وٕچھُن خٲطرٕ انتظار کرُن، تُہۍ کیٛاہ چھِو محسوٗس کران، تۄہہِ کیٛاہ چھُ سپدن وول۔ یوٚدوَے تُہۍ اَمہِ طریٖقہٕ سوٗنٛچِو تہٕ تۄہہِ میلہِ جسمٲنی طور بہتر محسوٗس کرنس منٛز مدد۔ پٔزۍ پٲٹھۍ میلہِ تۄہہِ بہتر محسوٗس کرنس منٛز مدد۔ اما زٔنۍ کِتھ پٲٹھۍ ہٮ۪کن اِکوٹہٕ پٔکِتھ، یوٚتام نہٕ تِم اکھ أکِس سُنٛد مانن تہٕ یوٚتام نہٕ خۄداے سُنٛد مانن، نہ شیطان سُنٛد وننس نکار کرن؟ یہِ کرُن چھُنہٕ مُشکِل، سٲری ہٮ۪کن یہِ کٔرِتھ۔ 10 ؤری شُرۍ تہِ ہٮ۪کن یہِ کٔرِتھ۔ آمیٖن۔ یہِ بہٕ آز تۄہہِ وَنو تہِ چھُنہٕ مُشکِل، یہِ چھَنہٕ کانٛہہ تِژھ غٲر مذہبی کَتھ۔ أکِس مسیح سٕنٛدۍ پٲٹھۍ سوٗنٛچِو۔ اکھ بمپر سٹیکر لٲگِتھ مہ سوٗنٛچِو، أکِس شیطان سٕنٛدۍ پٲٹھۍ سکوٗن سان کٔرِو کانٛہہ فٲصلہٕ تہِ، تُہۍ بڑٲیِو دۄہ کھۄتہٕ دۄہ پانس منٛز بھروسہٕ پٔزۍ پٲٹھۍ۔ بڑٲیِو بھروسہٕ پانس منٛز دۄہ کھۄتہٕ دۄہ، شُکران کٔرِتھ پرٛٮ۪تھ دۄہ شروٗعات، شروٗعات، شروٗعات کٔرِو۔ احسان مند روزُن چھُ سٮ۪ٹھاہ اہم، پٔزۍ پٲٹھۍ۔ شیطان چھُنہٕ سون احسان مند روزُن خۄش کران، کیٛازِکہِ سُہ چھُ پرٛٮ۪تھ ساتہٕ شکایت کران روزان۔ مُقدس کتاب 50:14 مُطٲبِق، خۄدایس کر نیاز پننہِ شُکران تہٕ پننہِ مِنژٕ کر پوٗرٕ۔ گٔژھِو خۄدایس لٲرۍ روٗزِو۔ تہٕ موسیٰ مُطٲبِق 104:1 منٛز چھُ درج زِ خۄدایَس کُن کر شُکرانہٕ، یوٚدوَے تُہۍ احسان مند چھِو، تہٕ تیٚلہِ ؤنِو بہٕ ہٹہٕ تس مہٕ ؤنِو تسٕنٛز غلطی۔ تُہۍ ؤنِو، تُہۍ کَمہِ خٲطرٕ چھِو؟ کٔمۍ سٕنٛدۍ احسان مند چھِو؟ تُہۍ ؤنِو، تُہۍ کَمہِ خٲطرٕ چھِو احسان مند؟ تُہۍ ؤنِو، تُہۍ کَمہِ سۭتۍ چھِو احسان مند؟ یوٚدوَے تُہۍ احسان مند چھِو تہٕ بڑِ ہٹہِ ؤنِو، تُہۍ چھِو احسان مند، ؤنِو۔ تُہۍ ؤنِو، تُہۍ روٗزِو احسان مند۔ کٔمۍ سٕنٛدِ خٲطرٕ چھِو تُہۍ احسان مند؟ آز ٲسٕس بہٕ أکِس تِژھ لڑکی سۭتۍ کتھ کران تہٕ کتھ ٲس خانٛدرس مُتعلق سپدان۔ مےٚ ووٚن تس، پرٛٮ۪تھ کٲنٛسہِ چھُ کانٛہہ نتہٕ کانٛہہ نۄقص ضروٗر آسان، مگر یوٚدوَے أسۍ فقط جان تہٕ زبر کتھن کُن ظۄن دِمو۔ تہٕ مےٚ ؤنۍ تس ڈیو سٕنٛز کم سے کم 10 12 کتھٕ، یِمو خٲطرٕ بہٕ احسان مند چھَس۔ مگر کینٛہہ چھِ تِژھٕ، یوٚدوَے تِم آسہٕ ہن نہٕ تہٕ جان روزِ ہے۔ مگر جان کتھ چھِ تِمو أکہِ دۄیو کتھو کھۄتہٕ سٮ۪ٹھاہ زبر۔ وٕچھِو، بہٕ ٲسٕس پانہٕ نیٚنٛدرِ ؤتھِتھ یِتھ پٲٹھۍ ونان آسان، ڈیو نہٕ کرنہٕ سٲری آیَس بہٕ نِنہٕ تہٕ سُہ نہٕ کرنہٕ سۭتۍ آیَس بہٕ تنگ۔ سُہ چھُنہٕ میانہِ باپتھ پوش اَنان، سُہ چھُ یہِ کران، سُہ چھُ یہِ کران، مگر وۄنۍ چھَس نہٕ بہٕ یِتھ پٲٹھۍ سونٛچان۔ پٔزۍ پٲٹھۍ چھُنہٕ سُہ پوش اَنان، سُہ چھُنہٕ کِہیٖنۍ کران میانہِ خٲطرٕ، مگر وۄنۍ چھَس نہٕ بہٕ یِتھ پٲٹھۍ سونٛچان۔ ڈیوَس سۭتۍ لول سان روزُن چھُ سٮ۪ٹھاہ سہل، سورُے چھُ خۄداے سُنٛد رحم۔ پٔزۍ پٲٹھۍ وۄنۍ چھُ یہِ یَژھان زِ مےٚ چھُ کرُن دِوان، ڈیو چھُ محفوٗظ، بہٕ چھَس تَس وۄنۍ تھٮ۪کان، ژٕ گژھ کُن یوٚت گژھُن چھُے۔ بہٕ ہٮ۪کہٕ کُنی زٔنۍ روٗزِتھ پٔزۍ پٲٹھۍ۔ تہٕ سُہ چھُ وَنان، ٹھیٖک چھُ۔ وٕچھِو، 43.5 ؤری وتہِ پتہٕ چھِ أسۍ گٲڑۍ یِتھ پٲٹھۍ پانہٕ پانے پکناوان۔ تہٕ ٹھیٖک روٗزِو یہِ، یوٚدوَے تُہۍ تس خانٛدرس سۭتۍ لٔسِو ؤسِو۔ تُہۍ کس سٕنٛدۍ احسان مند چھِو؟ کیٛاہ تُہۍ چھِو پرٛٮ۪تھ دۄہ خۄداے سُنٛد شُکرانہٕ کران لۄکٹٮ۪ن لۄکٹٮ۪ن چیٖزن خٲطرٕ؟ احسان مند آسنہٕ باپتھ چھُ سٮ۪ٹھاہ کینٛہہ کرُن پٮ۪وان۔ أسۍ یوٗتاہ خۄداے سُنٛد احسان مند روزو، تیوٗتاہ چھِ أسۍ خۄش روزان تہٕ شیطان تیوٗتاہ شرارت کران۔ خۄدایس کُن کٔرِو شُکرانہٕ تہٕ خۄش روٗزِو۔ اَسہِ پَزِ پرٛٮ۪تھ دۄہ خۄدایس پان پُشرُن۔ ؤلِو وۄنۍ وٕچھو مُقدس کِتاب منٛز 50:1، اَتھ منٛز تہِ چھِ سۄے کَتھ وَننہٕ آمٕژ، یہِ زَن أسۍ وٕنۍ وَننہٕ آیَس۔ ہے یہوہ، بہٕ چھَس پَنُن من ژےٚ کُن مرکوٗز کران۔ مےٚ چھُ دعایہِ بٲتھ 50:1 سٮ۪ٹھاہ پسنٛد۔ تُہۍ ہیٚکِو بِہِتھ، کھڑا گٔژھِتھ، کۄٹھٮ۪ن پٮ۪ٹھ بِہِتھ، مطلب، یِتھ پٲٹھۍ تہِ تۄہہِ آرام محسوٗس گژھِ، پنٕنۍ دۄشوے تھوٚد تُلِتھ، خۄداے، بہٕ چھُس حٲضِر۔ ؤنِو، تہٕ ؤتھِو کۄٹھٮ۪ن پٮ۪ٹھ تہٕ ؤنِو پٔزۍ پٲٹھۍ، خۄداے، بہٕ چھُس حٲضِر۔ بہٕ چھُس چونُے۔ میون ٲس کر استعمال، میون من کر استعمال، میٲنۍ اتھٕ کر استعمال، میٲنۍ أچھِ تہٕ میٲنۍ کن ہُنٛد کر استعمال۔ میٲنۍ پونٛسہٕ تہِ چھِ چونُے۔ بہٕ چھُس پنُن پان ژےٚ پُشران وٕچھِتھ چیٖزن ہٕنٛدِ خٲطرٕ۔ کرٛیشان کرٛیشان چھِ أسۍ سٮ۪ٹھاہ وقت ضایع کران۔ مےٚ چھُ تہِ خۄش کران، یہِ زن پولسن مسیحن مُتعلق ووٚنمُت اوس۔ تٔمۍ اوس ووٚنمُت، مٲلی شکلہِ منٛز یوٗتاہ مُمکِن اوس، تیوٗتاہ چھُ سُہ دِوان۔ سُہ تہِ اوس سُہ پنُن پان خۄدایس پُشران۔ پنُن پان پُشرُن چھُ پننہِ پونٛسہٕ دِنہٕ کھۄتہٕ کور کور مُشکِل۔ از ییٚلہِ مےٚ خۄدایس پرٛژھ زِ بہٕ کیٛاہ سنا ٲس اتھ کرناوُن یژھان، یہِ وننہٕ برٛونٛہہ سوٗنٛچ مےٚ اکہِ دۄیہِ لٹہِ۔ تہٕ یہِ پرٛژھ مےٚ اوٕ کِنۍ کھوٗژۍ کھوٗژۍ زِ شاید ما کرِ خۄش پرٛژھُن۔ از میوٗل مےٚ ٹھیٖک جواب۔ تُل پنُن لُطف۔ پگاہ کیٛاہ میلہِ یہِ کانٛہہ ونہِ یہِ کتھ؟ بہٕ چھَس زانان، کانٛہہ آسہِ کتھ ضروٗر سونٛچان، مگر مےٚ نِش چھُنہٕ سورُے کرنہٕ خٲطرٕ۔ پٔزۍ پٲٹھۍ شبہ خیر، جاے تہِ کرنہٕ خٲطرٕ کٔژِ بجہِ پیٚیہِ مےٚ وۄتھُن؟ تۄہہِ چھُو معلوٗم زِ تُہۍ کٔرِو تی یہِ کرُن چھِو یژھان، چاہے بہٕ کینٛہہ تہِ وَنہٕ، مگر میٛٲنۍ کتھ تھٲیِو یاد، تۄہہِ پزِ نہٕ شۄنٛگُن یُتھ تُہۍ صُبحس ؤتھِتھ ہیٚکِو نہٕ۔ بہٕ چھَس یژھان تۄہہِ حوصلہٕ دیُن زِ خۄداے سۭتۍ کتھ کران کران گُزٲرِو دۄہ تہٕ سُہ بنٲوِن وتہٕ ہاوُتھ۔ ییٚلہِ تُہۍ پرٛٮ۪تھ دۄہ صُبحُک وقت خۄدایَس دِیِو، تۄہہِ نیرِ تیٚلہِ دۄہ بڑٕ نفیٖض پٲٹھۍ تہٕ اصل پٲٹھۍ۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکہٕ وٹہٕ فاقہٕ ہتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت۔